پٮ۪ٹھ کلاے تہٕ تَلہٕ بَلاے وَننو پَتہٕ خلق۔ کلاے تہٕ بۄنہٕ بَلاے چھُ میٲنِس وۄستاد سُنٛد اکھ فیمس ڈایلاگ یُس مےٚ یاد چھُ روٗدمُت۔ مرحوٗم غلام محی الدیٖن وانی، اِکنامِکسُک لیکچرر روٗدمُت، سُمبلہٕ پرنومُت، سۄنوارِ منٛز پرنومُت، میکزِمم اِکنامِکس تِمو نِش پوٚرمُت۔ سُہ اوس پَتہٕ رِٹایر گٔژھِتھ آرمی سکوٗلَس پرنسپل۔ ہُتھ کِنۍ واتہِ ہے سُہ مےٚ پیٚتٕر بٕڈبب تہِ۔ تہٕ یہِ چھُ مےٚ تٔمۍ سٕنٛدِ نِش بَڑٕ لایف لیسن روٚٹمُت۔ ییٚمہِ ساتہٕ تہِ فارمل شوٗ یا نٮ۪بر آسہِ سکوٗل، کالیج، دفتر، میٖٹِنٛگ منٛز گژھُن، چون شوٗ گژھِ آسُن کلیٖن۔ دوٚپُن، وۄنۍ اگر نہٕ پٲلِش آسہِ کِہیٖنۍ، دوٚپُن، أسۍ کیٛاہ ٲسۍ کران؟ چوٗنٛکہِ تِمو چھُ پوٚرمُت، کیٛاہ وَنو بہٕ تۄہہِ، تِمن کِتاب چھِنہٕ ٲسمٕژ آسان کِہیٖنۍ، تِم چھِ ٲسمٕتۍ لیکھان کِتاب بیٚکہِ سٕنٛدِ پٮ۪ٹھ۔ تہٕ یِم تہِ زانن وٲلۍ آسن، تِم وَنن کمنٹن منٛز، تۄہہِ کُس میموری چھو محی الدیٖن صٲبٕنۍ یاد؟ تہٕ وَنان اوسُم، اگر نہٕ پٲلِش آسہِ کِہیٖنۍ، تیٚلہِ گژھِ کٲم کَرٕنۍ، گَرِ یُس تیٖل چھُ آسان، تیٖلہٕ سۭتۍ گژھِ بوٗٹھ صاف کَرُن، مگر بوٗٹھ گژھِ نہٕ گنٛدٕ تھاوُن، کیٛازِ پٮ۪ٹھ کلاے تہٕ تَلہٕ بَلاے وَننو پَتہٕ خلق۔ تہٕ یہِ چھِ کور میموری مےٚ اَکھ محی الدیٖن صٲبٕنۍ۔ اگر تۄہہِ آسیو کانٛہہ تٔمۍ سُنٛد ڈایلاگ یاد، کیونکہِ سُہ اوس بَڑٕ ہیوٗمرَس، اَسناوان، گِنٛدناوان اوس، پَرناوان اوس۔ تہٕ اللہ تعالیٰ دِیٖنَس جنتُک اعلیٰ مُقام۔ تہٕ یِہوٚے ٲسٕم تٕہٕنٛز کور میموری، مےٚ دوٚپ بہٕ کَرو شِیر، چوٗنٛکہِ آز ییٚمہِ ساتہٕ تہِ بہٕ بوٗٹھ لاگہٕ، خاص کر ییٚمہِ ساتہٕ بہٕ فارمل شوٗ لاگہٕ، مےٚ چھِ پٮ۪وان تِم یاد۔ باقٕے تِمَن کٔرۍزیو دۄیہِ خٲر تہٕ مےٚ خٲطرٕ تہِ کٔرۍزیو دۄیہِ خٲر، because اَکھ چیٖز چھُ یُس نوٚو نام دُنیاہُک چھُ، that face is not any more the index of mind, it is shoe which is the index of mind, because if your shoe is clean, that you are clean, your mind is clean. That's why what I get from this. باقی ملتے ہیں کسی اور ایک ویڈیو میں۔ محی الدین صاحب کو کوئی ڈائیلاگ یاد ہے تو ضرور بتائیے گا، اسپیشلی جو بھی سوناواری سے لوگ دیکھ رہے ہیں، یقین ہے مجھے بہت ساروں نے ان کے پاس سے پڑھا ہوگا۔ اللہ حافظ۔